السلام علیکم، میں عفت صادق، ٹیچر، SSA primary school داؤد کالونی۔ آج کا ہمارا ٹاپک ہے کلہن کویسچن آنسر۔ سوال نمبر 1، چمپک کُس اوس؟ دَپان، چمپک کُس اوس؟ اَتھ چھُ جواب، چمپک اوس کلہنُن مول۔ چمپک کُس اوس؟ چمپک اوس کلہنُن مول۔ بیٛاکھ سوال چھُ، راج ترنگنی کٔمۍ چھِ لیٚچھمٕژ؟ دَپان، راج ترنگنی یُس چھُ، یہِ کٔمۍ چھِ لیٚچھمٕژ؟ اَتھ چھُ جواب، راج ترنگنی چھِ کلہنن لیٚچھمٕژ۔ راج ترنگنی یُس چھُ، یہِ چھِ کلہنن لیٚچھمٕژ۔ بیٛاکھ سوال، راج ترنگنی کتھ زبانہِ منٛز چھِ لیکھنہٕ آمٕژ؟ راج ترنگنی یُس چھُ، یہِ کتھ زبانہِ منٛز چھِ لیکھنہٕ آمٕژ؟ اَتھ چھُ جواب، راج ترنگنی چھِ سنسکرت زبانہِ منٛز لیکھنہٕ آمٕژ۔ راج ترنگنی یُس چھُ، یہِ چھُ سنسکرت زبانہِ منٛز لیکھنہٕ آمٕژ۔ بیٛاکھ سوال، کلہن کیٛازِ چھُ مشہوٗر؟ دَپان، کلہن کیٛازِ چھُ مشہوٗر؟ کیٛازِ چھُ یہِ مشہوٗر؟ اَتھ چھُ جواب، کلہن چھُ مشہوٗر توٲریٖخ دان، تَوَے چھُ یہِ مشہوٗر۔ کلہن کیٛاہ چھُ؟ کلہن چھُ مشہوٗر توٲریٖخ دان، تَوَے چھُ یہِ مشہوٗر۔ بیٛاکھ سوال، کلہن نِس توٲریٖخس کیٛازِ چھُ راج ترنگنی ناو تھاونہٕ آمُت؟ دَپان، کلہن نِس اَتھ تاریٖخس، یَتھ راج توٲریٖخس کیٛازِ چھُ راج ترنگنی ناو تھاونہٕ آمُت؟ کلہنن یُس توٲریٖخ چھُ لیوٗکھمُت، اَتھ کیٛازِ چھُ آمُت ناو تھاونہٕ راج ترنگنی؟ اَتھ چھُ جواب، راج ترنگنی لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ اَزتام وسان آمُت چھُ، تِتھَے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پتھ کالہِ پٮ۪ٹھٕ حکوٗمت کران۔ تَوَے چھُ اَتھ راج ترنگنی ناو تھاونہٕ آمُت، اَتھ توٲریٖخس۔ پَتہٕ چھُ بیٛاکھ کویسچن کہِ خٲلی جایہِ پُروِو، خٲلی جایہِ چھِ بَرنہِ۔ ژٕ تہٕ بہٕ چھِ یار، ڈیش گژھو سکوٗل۔ اَتھ یی، ژٕ تہٕ بہٕ چھِ یار، أسۍ گژھو سکوٗل۔ بیٛاکھ چھُ، ژٕ تہٕ جاوید چھِو بارٕنۍ، ڈیش گِنٛدِو کرکٹ۔ اَتھ یی، ژٕ تہٕ جاوید چھِو بارٕنۍ، تُہۍ گِنٛدِو کرکٹ۔ بیٛاکھ چھُ، سُہ تہٕ عامر یِن سون ڈیش وٕچھن سون گرٕ۔ اَتھ یی، سُہ تہٕ عامر یِن سون، تِم وٕچھن سون گرٕ۔ بیٛاکھ چھُ، ژٕ تہٕ بہٕ چھِ یار، ڈیش چھِ گژھُن سالس۔ اَتھ یی، ژٕ تہٕ بہٕ چھِ یار، اَسہِ چھُ گژھُن سالس۔ پَتہٕ چھُ بیٛاکھ، ژٕ تہٕ جاوید چھِو بارٕنۍ، ڈیش چھُو گژھُن سالس۔ اَتھ یی، ژٕ تہٕ جاوید چھِو بارٕنۍ، تۄہہِ چھُو گژھُن سالس۔ بیٛاکھ، عامر تہٕ تٔمۍ سٕنٛدۍ یارن ووٚن، ڈیش چھُ گژھُن سالس۔ اَتھ یی، عامر تہٕ تٔمۍ سٕنٛدۍ یارن ووٚن، تِمن چھُ گژھُن سالس۔ یہِ کٔرۍزیو کاپی پٮ۪ٹھ نوٹ تہٕ کٔرۍزیو یاد۔